یہِ حظ چھُ پاگل، یہِ چھُ مینٹلی تھوڑا سا، اگر یہِ مینٹلی چھُ أمِس، یہِ کیٛازِ چھُنہٕ یِوان یہِ سرینگر والنہٕ کاٹھی دروازہ توٗرۍ پاگل خان بنٛد تھاونہٕ یِوان؟ تُہۍ وٕچھِو گۄڈٕ یہِ ڈاکٹر صٲب کیٛاہ چھُ، یہِ چھُ یِوان دوٗرِ باسنہٕ، یہِ چھُ چرسی شرٲبۍ۔ تُہۍ وٕچھِو أمۍ سُنٛد طریٖقہٕ کیٛاہ چھُ۔ اگر نہٕ أمِس فیسلٹی ٲس کانٛہہ ییٚتہِ، أمۍ کیٛازِ کَرِ نہٕ کالے یِم ریفر سرینگر؟ یہِ گٔے لولاب، یہِ سوگام پٮ۪ٹھ آیہِ ریفر یوت کرنہٕ۔ وٕنکیٚنَس کیٛازِ آیہِ نہٕ یِم ریفر کرنہٕ تِژھ گرِ رٲژ 9 بجے سرینگر؟ اگر نہٕ أمِس فیسلٹی ٲس ییٚتہِ، سٹاف اوس ییٚتہِ، کانٛہہ چیٖز اوس نہٕ ییٚتہِ، یہِ کیٛازِ آو نہٕ ریفر تور کرنہٕ تیٚلہِ؟ سپرنٹنڈنٹ سمکھیو تُہۍ؟ بہٕ حظ ووتُس ہاسپِٹل حظ، تَتہِ حظ کٔرٕکھ کٲم۔ تَتہِ حظ ووٚن، دوٚپُکھ أمِس لٔجِکھ حظ مِشیٖن تھوڑا بہت، دوٚپُکھ أمِس چھُ وۄتھان بَچَس حظ ہارٹ کَم حظ۔ تِم حظ کٔرِکھ أسۍ ریفر یور، دوٚپُکھ ACT کیٛاہ تھٲومٕژ یہِ ریٖل حظ۔ کَتہِ پٮ۪ٹھ؟ سگام پٮ۪ٹھ حظ۔ اچھا۔ کٔرِکھ یور حظ۔ ییٚتہِ حظ ووٚنُکھ یِمو ڈاکٹر صٲبَن ووٚن، یہِ حظ اوس شۄنٛگِتھ حظ گۄڈٕ۔ بہٕ گوس أمِس، بہٕ حظ ژاوُس یور لیبر روٗمَس منٛز حظ۔ اَتہِ اوس نہٕ ڈاکٹر صٲب کِہیٖنۍ، اَتہِ حظ آے نٔرسہٕ حظ۔ بہٕ ووٚن یِمَن، ییٚتہِ کُس چھُ ڈاکٹر صٲب؟ دوٚپُن، ییٚتہِ چھُ ڈاکٹر صٲب ہُہ اَپارِ شۄنٛگِتھ حظ، ڈاکٹر یوٗسُف صٲب حظ۔ بہٕ حظ ژاوُس اور، أمِس نہٕ، یہِ حظ لوٚگ شرارت ہیوٗ حظ کَرنہِ۔ دوٚپُن، بہٕ چھُس نہٕ ڈیوٹی پٮ۪ٹھ کِہیٖنۍ حظ۔ مےٚ حظ، تُہۍ کٔرِو کٲم، مےٚ اَتہِ کُس چھُ ڈیوٹی؟ دوٚپُن، اَتہِ چھِ یِمَے نٔرسہٕ ؤرسہٕ، مےٚ یِتھ پٲٹھۍ چھِ سیٖریَس، اَسہِ چھِ ایمرجنسی پیشَنٹ حظ، اَسہِ ییٚتَس تامَتھ یِیِو، أمِس دِیِو نظر حظ۔ کم سے کم ٹریٹمنٹ۔ آ، کم سے کم حظ ٹریٹمنٹ کٔرِو۔ یہِ حظ آو اَتھ، أمۍ حظ دِژ نظرا وظرا، دوٚپُن، یہِ چھُ بِلکُل ٹھیٖک حظ۔ تہٕ مےٚ حظ، تُہۍ دِیِو مےٚ تیٚلہِ تھوڑا گارَنٹی حظ، اَسہِ ما گژھِ جانَس منٛز گژھِ پَرواے وَرواے کینٛہہ حظ۔ مےٚ حظ، أمۍ دوٚپ، بہٕ ہٮ۪کہٕ نہٕ گارَنٹی دِتھ کِہیٖنۍ۔ مےٚ حظ تیٚلہِ کَر مےٚ ریفر، أمۍ نہ حظ مون نہٕ کِہیٖنۍ۔ مےٚ حظ، بہٕ آوُس سگام پٮ۪ٹھ حظ ریفر کٔرِتھ، تِمو دوٚپُکھ مےٚ، یہِ چھِ ایمرجنسی حظ کَرٕنۍ یہِ ریٖل حظ۔ أمِس حظ اوس دود حظ۔ یِم ؤتھۍ، یہِ حظ چھِ راتھ حظ ژیٖرۍ 9:30 حظ ووتُس بہٕ یور حظ، 9:30 حظ واقعہ۔ آ، دوٚپُکھ، تَمہِ پَتہٕ حظ ووٚنُکھ یِمو، دوٚپُکھ، یہِ چھِ ACT گژھان حظ ریٖل ییٚتی، یہِ گژھِ نہٕ پرٛایویٹ وایویٹ، پرٛایویٹ گژھِ، تُہۍ کٔرِو ییٚتی، اَسہِ اگر تُہۍ پرٛایویٹ کٔرِو تہٕ اَسہِ پٮ۪ٹھ لَگہِ ایٚکٹِو حظ۔ اچھا۔ مےٚ حظ ٹھیٖک گوٚو، تیٚلہِ کَرو راتَس حظ صبر۔ وۄنۍ حظ کوٚر مےٚ راتَس صبر، صُبحٲے حظ بَجے 9 حظ، 9:30 بَجے بہٕ حظ گوٚو ڈاکٹر صٲبَس نِش حظ، اَتہِ نٔرسَس نِش، مےٚ حظ، اَسہِ کیٛاہ چھُ کَرُن حظ وۄنۍ؟ یہِ حظ ؤژھ اورٕ، دوٚپُن، ییٚتہِ گژھِ نہٕ ریٖل ویٖل کینٛہہ، تُہۍ کٔرِو پرٛایویٹ، سُہ چھُنہٕ آمُت حظ کِہیٖنۍ۔ بہٕ حظ ووٚتھُس، گوٚوُس پرٛایویٹ حظ۔ صُبحٲے حظ چھُس بہٕ زَنہِ وٕچھان، أمِس اوس راتَس حظ بَچہٕ پھیران اَصٕل پٲٹھۍ حظ۔ سُہ حظ چھُ تٔمۍ سُنٛد حظ وَنُن، میون وَنُن نہ حظ چھُنہٕ کینٛہہ، سُہ چھُ وَنان، دَپان، مےٚ اوس بَچہٕ حظ اَصٕل پٲٹھۍ حظ پھیران۔ بہٕ حظ ووٚتھُس، کٔر مےٚ ریٖل حظ تَتہِ پٮ۪ٹھ، تِم حظ چھِ وَنان، دوٚپُن، أمِس چھِ بَچَس حظ ڈیتھ گٔمٕژ حظ۔ ڈاکٹر صٲبَس نِش حظ گوٚوُس بہٕ وٕنکیٚن، أمِس ہوو مےٚ حظ صُبحٲے پٮ۪ٹھ آو نہٕ یہِ حظ وٕنکیٚنَس تامَتھ اَتھِ حظ کِہیٖنۍ۔ بہٕ آوُس وٕنکیٚنَس، یہِ چھِ دَپان، أمِس گٔے 2 دۄہ ٹایم۔ یہِ حظ چھِ وَنان، لٔڑکی چھِ وَنان اَپُز۔ ژٕ وَن حظ مےٚ، تٔمِس نہ حظ چھِنہٕ یِم کَتھِ حظ پَے حظ کِہیٖنۍ حظ۔ خۄدا بَچِنۍ، یِتھ پٲٹھۍ اوس واقعہ گوٚمُت۔ تٔمِس حظ ووٚن نہٕ اَسہِ کِہیٖنۍ۔ سُہ چھُ وَنان، بہٕ چھُس ٹھیٖک حظ۔ یہِ حظ ووٚتھ، ووٚن تٔمِس، دوٚپُن، ژےٚ چھِ یِتھ پٲٹھۍ بَچَس گٔمٕژ ڈیتھ، أسۍ ہیٚکہِ نہٕ، مطلب، کٲنٛسہِ پٲٹھۍ تۄہہِ کٔرِتھ کِہیٖنۍ۔ بیٚیہِ کیٛاہ حظ، لاپَروٲہی حظ، بیٚیہِ کیٛاہ حظ چھُ؟ أمۍ حظ ووٚن مےٚ راتہٕ پٮ۪ٹھ، دوٚپُن، 100% چانسٕز، یہِ گژھِ ٹھیٖک۔ وٕنکیٚنَس حظ چھِ یہِ وَنان، دَپان، تُہۍ گٔژھِو